آقائے کریمو کوٚر بیان، ییٚمِس انسانس حج فرض گوٚو، استطاعت آسٮ۪س، اس کے بعد بھی حج نہیں کیا، یہودی مرے یا نصرانی مرے، نبی کے ذمے میں نہیں ہے۔ مسلم شریف ہٕنٛز روایت، حضورو فرمو، حجۃ مبرورۃ خیر من الدنیا وما فیہا۔ حج مبرور چھُ بہتر خدایس نزدیک سارے دنیا کھۄتہٕ، بیٚیہِ یہِ کینٛژھا دنیاہس منٛز چھُ، خدایس نزدیک چھُ امہِ کھۄتہٕ پسند انسان سُنٛد اکھ حج مبرور۔ شاباش، کیٛاہ؟ حج مبرور چھُ خدایس نزدیک امہِ کھۄتہٕ زیادٕ پسند، یہِ کینٛژھا دنیاہس منٛز۔ الحجاج والعمار وفد اللہ، دعاہم فاجابوا، سألہم فآتاہم۔ یِم زن حج تہٕ عمرہ کرن وٲلۍ چھِنہ آسان، یِم چھِ آسان خدایہِ سٕنٛدۍ وفد، یِمن چھُ خداین آلو آسان کوٚرمُت اور یِم چھِ خدایہِ سٕنٛدِس آلوس لبیک کٔرِتھ آسان واتان۔ فرماوان، وۄنۍ یِم یہِ کینٛژھا تتہِ منٛگن، تہِ چھُکھ عطا کران ذاتِ پاکہِ حضرتِ۔ تۄہہِ ما طمع؟ نہ کس؟ یِمن مال، تِم تہِ کڑن اتھٕ نٮ۪بر۔ یِمن نہٕ چھُ، تِم تہِ کڑن اتھٕ نٮ۪بر۔ أتی ونس، خدایا، آسہِ نہ یِہوٚے ساتہِ حسن، نَیہِ ؤری کرناوکھ اسہِ تمامن زیارتِ بیت اللہ۔ ونُس بڑِ چھُم تمنا۔ گنڈی احرام، گنڈی احرام۔ اوے کوٚر عمر رضی اللہ تعالیٰ عنہن بیان، فرماوان، ییٚمِس انسانس حجُک طاقت آسہِ، حج کرنہٕ کِنۍ، فرمون، بہٕ چھُس دپان، بہٕ کرٕ ہا تٔمِس جزیہ مقرر۔ مرحبا، کیٛاہ؟ جزیہ توٚرا فکرِ؟ جزیہ چھُ یِوان کرنہٕ مسلمان سٹیٹس منٛز کٲنٛسہِ غٲر مسلمس ٹیکس مقرر۔ مسلمانس چھِ زکوٰۃ، مسلمانس چھُ عشر، مگر أتھۍ مسلمان بستی منٛز آسہِ کانٛہہ غٲر مسلم روزان، أمِس چھُ مسلمان حکمران کران ٹیکس نٲفذ، تتھ چھِ ونان جزیہ۔ کیٛاہ ونان؟ عمر کران بیان رضی اللہ تعالیٰ عنہ، اگر کٲنٛسہِ انسانس طاقت آسہِ حج کرُن مگر کرِ نہٕ، بہٕ کرٕ تٔمِس جزیہ مقرر۔ امیُک معنی کیٛاہ گوٚو؟ امیُک معنی گوٚو سُہ چھُنہٕ مسلمان کینٛہہ۔ امیُک معنی گوٚو سُہ چھُنہٕ مسلمانٕے۔ ییٚمِس طاقت آسہِ حج کرنُک مگر کرِ نہٕ کینٛہہ۔ عبداللہ ابن عمر کران بیان، حضورو کوٚر بیان صلی اللہ علیہ وسلم، ییٚلہِ کانٛہہ حج کرن وول تۄہہِ ملاقات آسہِ، تٔمِس گرٕ گژھنہٕ برونٛہہ ٲسۍ سلام کران، مصافحہ کران، تٔمِس ٲسۍ پننہِ مغفرتہٕ خٲطرٕ دعا ونان کرُن، کیازِ سُہ حض چھُ تتھ حالس منٛز آسان، سُہ حض چھُ اورٕ آسان تیُتھ آمُت زن چھُ ماجہِ آسان زامُت۔ ییٚلہِ حٲجِس نِش گژھان ملاقات کرنہِ، اتہِ نہ بیٚیہِ زن کھلونہٕ ژھانڈنہِ کینٛہہ، اتہِ نہ بیٚیہِ زن تماشہٕ ژھانڈنہِ کینٛہہ، تیٚلہِ کیٛاہ ونہٕ؟ سلام کرنا، مصافحہ کرنا، فرمٲیزٮ۪س میانہِ خٲطرٕ کرو دعا۔ نہ حض میانہِ نبی، أمِس کیٛاہ یوٗتاہ اَمہِ ساتہٕ عنایت؟ دَپان، یہِ چھُ تیُتھ آسان، زن چھُ ماجہِ آسان اَمے ساتہٕ زامُت۔ ییٚلہِ یہِ چانہِ خٲطرٕ دعا کرِ، سُہ دعا تہِ کرِ قبوٗل ذاتِ پاکہِ حضرتِ اللہ جل شانہ جل ذکرہ۔ ابن ماجہ شریف روایت، آقائے کریم کوٚر بیان، یُس انسان حج کرنہِ نیرِ، کیٛاہ نیرِ؟ بہٕ وَنہٕ تۄہہِ صرف وٕنکیٚن کینٛہہ حدیث حجٕچ اہمیت۔ ؤنِو سبحان اللہ۔ یُس انسان کیٛاہ کرنہِ نیرِ؟ پروردگارا، لیکھکھ نا یتھ جماعتس۔ یُس حج کرنہِ نیرِ، اگر وتہِ گوٚوُس انتقال، کیٛاہ گوٚوُس؟ وتہِ گوٚو انتقال۔ دپان قیامت کِس دۄہس تام یی تٔمِس پرٛٮ۪تھ ؤری حجُک ثواب لیکھنہٕ۔ پرٛٮ۪تھ ؤری یی حجُک ثواب لیکھنہٕ۔ مکس مدینس چھِ یہِ فضیلت حٲصِل کہ اتھ شہرس متعلق فرمو ارشاد رسول کائناتن، یُس انسان مکس یا مدینس خلاف کانٛہہ سٲزش کرِ، فرمو حضورو، تِتھ پٲٹھۍ پِگلایس پروردگار، یِتھ پٲٹھۍ نوٗن چھُ سمندرس یا دٔریاوس منٛز پِگلان۔ یِتھ پٲٹھۍ شِستُر چھُ نارس منٛز پِگلان، تِتھے پٲٹھۍ پِگلایہِ پروردگار تٔمِس بدنصیٖبس، یُس سرزمینِ مکہ یا سرزمینِ مدینس خلاف بغاوت کرِ۔ مکہ چھِ اکھ سٹی اکھ سعودی عربٕچ، اور اکھ پاکیزہ شہر اکھ، پاکیزہ سٹی اکھ۔ علماء کرامو کٔر وضاحت، یہِ ہسا چھُ صحنِ کعبہ یُس أنٛدۍ أنٛدۍ چھُ، یہِ چھےٚ مکہ۔ اَڑیو ووٚن نہ حض، یہِ چھُ اَکہِ پہاڑ پٮ۪ٹھ بیٚیِس پہاڑس تام درمیٲنی یۄس اَتھ بستی چھِ، یہِ چھُ مکہ۔ لیکن من جملہ فرمو اتھ مکس متعلق میٲنۍ کائناتٕکۍ پیغمبرن، فرموکھ، مکہ چٮ۪ن وتن تہٕ مدینہ چٮ۪ن وتن پٮ۪ٹھ تھایہِ اللہ تعالیٰ ملائک۔ ییٚلہِ دجال پرٛٮ۪تھ کُنہِ علاقس منٛز دٲخل گژھِ، مگر سُہ دجال ہیٚکہِ نہٕ مکس تہٕ مدینس منٛز دٲخل گٔژھِتھ کِہیٖنۍ۔ فرشتہٕ آسن مقرر، یِم محافظ آسن۔ فانوس بن کے جس کی حفاظت خدا کرے، وہ شمع کیا بجھے جسے روشن خدا کرے۔ ییٚمِس حفاظت کرن وول آسہِ ذاتِ پاکِ حضرت، ییٚمِس محافظ آسہِ خدا۔ میانہِ بایا، اگر ژےٚ اعتقاد آسہِ مکمل، واللہ خیر الحافظین، اللہ تعالیٰ چھُ بہترین حفاظت کرن وول، تیٚلہِ چھُے نہٕ ژےٚ افواہن پٮ۪ٹھ پنُن پان پریشان کرُن۔ اگر ژےٚ اتھ چیٖزس پٮ۪ٹھ عقیدٕ آسہِ کہ اللہ تعالیٰ چھُ مسبب الاسباب، یتھ جایہِ سبب چھُ اختتامس گژھان، تمہِ ہیوٚر چھُ سبب بندن خٲطرٕ مُژراوان ذاتِ پاکِ حضرت اللہ۔ یتھ جایہِ سانہِ عقلین ہُنٛد چھُ اختتام گژھان، تمہِ نٮ۪بر چھُ الوہیتُک ابتدا گژھان، تمہِ نٮ۪بر چھُ کارخانہ قدرتُک ابتدا گژھان۔ پوٗرٕ کٔشیٖرِ ہٕنٛدۍ لُکھ چھِ وٕنکیٚنس غمزدہ، اہلیانِ کشمیر چھِ بے کسی منٛز، مگر کاش أمِس کٔشیٖرِ ہٕنٛدِس آسہِ یہِ ایمان مکمل کہ میون خالق تہٕ مالک چھُ ذاتِ پاکِ حضرت۔ أمِس آسہِ ہے نہٕ غم کِہیٖنۍ، أمِس آسہِ ہے نہٕ خوف کِہیٖنۍ، اگر أمِس یتھ چیٖزس پٮ۪ٹھ اعتقاد آسہِ کہ واللہ خیر الحافظین، واللہ خیر الناصرین، واللہ خیر الوارثین، واللہ خیر الحاکمین۔ فرماوان اللہ تبارک و تعالیٰ، یُس دنیٲیی لُکن ہُنٛد مکر آسہِ، فریب آسہِ، دھوکہ آسہِ، مگر اللہ تبارک و تعالیٰ چھُ خیر الماکرین۔ کانٛہہ کمہِ آیہِ کرِ مکر فریب کرنٕچ دنیٲیی لُکن کوٗشش، تۄہہِ چھا توجہ مےٚ کُن؟ کمہِ آیہِ کرِ فریب دِنٕچ کوٗشش؟ اللہ تعالیٰ فرماوان، بہٕ چھُس خیر الماکرین۔ یِم کرن مکر، یِم کرن فریب اکھ أکِس، مگر بہترین تدبیر کرن وول چھُ ذاتِ پاکِ حضرت۔ تتہِ چھُ مکر ؤسِتھ، تتہِ چھُ دھوکہ ؤسِتھ، تتہِ چھُ فریب ؤسِتھ، تتہِ چھُ بہترین تدبیر۔ أسۍ ونو نہٕ مکر کرن وول خدا، نعوذ باللہ۔ أسۍ ونو بہترین تدابیر کرن وول چھُ ذاتِ پاکِ حضرت، جو ہمارے وہم و گمان میں بھی نہیں ہے، جو ہمارے وہم و گمان میں بھی نہیں ہے۔ موسیٰ پیغمبر علیہ السلام زاو، فرعونن دوٚپ، نسا یُس بچہِ زیٚیہِ، یہِ گژھِ یُن قتل کرنہٕ۔ مگر خیر الماکرین کمہِ آیہِ؟ دوٚپُن، ییٚمہِ سٕنٛدِ ذٔریعہٕ فرعون بہٕ ڈُباون، تٔمۍ سٕنٛز تربیت تہٕ پرورش کرناو بہٕ فرعون سٕنٛدِس محل خانسٕے منٛز۔ تٔمۍ سٕنٛز تربیت گژھِ فرعون سٕنٛدِس محل خانسٕے منٛز۔ یِہوٚے چھُ واللہ خیر الماکرین۔ یُتُے یوتن نہٕ کہِ میانیو بایو، وۄنۍ کٔرِو تُہۍ یاد ابراہیم پیغمبر تہٕ نمروٗد سُنٛد واقعہ۔ نمروٗد چھُ سورُے ظُلم کران ابراہیم علیہ السلامس پٮ۪ٹھ، مگر ییٚلہِ اللہ تعالیٰ خیر الماکرین سُنٛد یہِ مکر ہیوٚتُن ظٲہِر گژھُن، فرماوان کمہِ آیہِ؟ أمۍ سٕے نمروٗدس ژاے نستہِ کِنۍ مٔچھ، موہ ژاوُس دٮ۪ماغس منٛز۔ اللہ تعالیٰ ہن کمہِ آیہِ دیُتنس سزا؟ دپان یُس یوٗتاہ تکلیف اوس دِوان، چوب اوس دِوان أمِس نمروٗدس، یہِ اوس دپان، یہِ چھُ مےٚ تیوٗتاہ بوٚڑ دوس۔ کیازِ؟ أمِس اوس گژھان تَمہِ سۭتۍ تکلیٖفس منٛز کمی۔ توے چھا توجہ مےٚ کُن؟ یہِ ہو گوٚو خیر الماکرین۔ مرحبا خیر، تۄہہِ چھا یِوان کتھ سمجھ؟ نہ، امہِ نٮ۪بر ہٮ۪کو نہٕ بہٕ ؤنِتھ کینٛہہ۔ خیر الماکرین۔ اوے کوٚر پروردگارن بیان، پٔرِو سٲری، اعوذ باللہ۔ نہ حض لولہٕ سان پر بسم اللہ۔ سٲری ؤنِو بڑِ بسم اللہ۔ اب میرے نبی نے ارشاد فرما دیا، دوٚپُن میانیو غلامو، مکہ اور مدینے کی یہ فضیلت ہے، جب دجال ہر کسی علاقے میں داخل ہوگا، ہیٚکہِ نہٕ یہِ مکس تہٕ مدینس منٛز دٲخل گٔژھِتھ۔ یِم ملائک کرن حفاظت، یِم ملائک کرن حفاظت۔ دوٚپُن، او میانیو غلامو، تۄہہِ ہا چھُو خدا فرماوان، ان الذین قالوا ربنا اللہ ثم استقاموا تتنزل علیہم الملائکہ۔ اگر ژٕ تہِ بے یار و مددگار چھُکھ، کوئی سرمایہ نہیں ہے، کوئی طاقت ہمارے ہاتھوں میں نہیں ہے۔ رب دپان سان مکمل ایمان پر ذات حضرتی۔ ثم استقاموا، پتہٕ کر استقامت اختیار۔ تتنزل علیہم الملائکہ، کوئی تمہارا کچھ نہیں بگاڑ سکتا ہے۔ چانہِ حفاظت خٲطرٕ کرِ ملائک نازل ذات پاک حضرت۔ مگر آپ کو تو ایسا بننا ہے، ژےٚ چھُے امہِ آیہِ پنُن کردار بناوُن، گفتار بناوُن۔ از تہِ سوزی پروردگار ملائک چانہِ حفاظت خٲطرٕ۔ تمہیں وہ نہیں کرنا ہے، یہ نہیں کرنا ہے۔ چانہِ حفاظت ذمہ دٲری چھُ نِوان پانے ذات پاک حضرت۔ ییٚلہِ أسۍ غٲر اپناوو، غٲرن ہُنٛد تہذیٖب اپناوو، أتی ونو خدایا ژٕ کر حفاظت، ایسا ممکن نہیں ہے۔ اسہِ پیٚیہِ پنُن توجہ، پنُن سورُے رجوع کرُن راسن اللہ تبارک و تعالیٰ سٕنٛدِس دربارس کُن۔ امہِ پتہٕ خدا فرماوان، واللہ خیر الحافظین۔ اوے کوٚر نا خالد بن ولیدن بیان رضی اللہ تعالیٰ، تمام جنگن منٛز کٔرٕن شمولیت۔ مگر تۄہہِ چھا پتہ، شہید گوٚو نہٕ خالد بن ولید کینٛہہ۔ تمام جنگن منٛز کٔرٕن شمولیت، ہر کسی جنگ میں۔ جنگ احدس منٛز اوس یہِ کٲفرن سۭتۍ لڑان، مسلمانن خلاف۔ توجہ چھا؟ پتہٕ ییٚمہِ ساتہٕ باقٕے جنگ آے، اسلام کوٚرُن قبول۔ امہِ پتہٕ لڑے درجنو جنگ، مگر کُنہِ جنگس منٛز گوٚو نہٕ یہِ شہید۔ مےٚ دوٚپمس، خدایا، یہِ کیٛاہ دٔلیٖل؟ دوٚپُن، أمِس ٲس مےٚ اَمے آیہِ حفاظت تھٲومٕژ۔ أمِس ہیوٚک نہٕ کٲنٛسہِ دُشمنن اٹیک کٔرِتھ، یہِ ہیوٚک نہٕ جامِ شہادتس واتنٲیِتھ۔ کوئی اس کا کچھ نہیں بگاڑ سکتا ہے۔ ییٚمِس یتھ جایہِ پروردگارن آسہِ لیوٚکھمُت، اگر لاکھ دنیا چاہے کچھ نہیں بگڑ سکتا ہے، ہوتا وہی ہے جو منظور خدا ہوتا ہے۔ تی بنہِ، تی گژھِ۔ یہِ آسہِ مرضی چٲنِس تہٕ میٲنِس خدایہِ سٕنٛز۔ ؤنِو سبحان اللہ۔ ہے نا لولہٕ سان وَن۔ ژٕ کیٛازِ کھوژُکھ؟ ژٕ کیٛازِ گوٚو غمگیٖن؟ ژےٚ چھُے نا مونمُت ذاتِ پاکہِ حضرتِ؟ پٔکِو أمۍ سٕنٛدِ خدایہِ سٕنٛدِس گرس کُن۔ اللہ اکبر کبیرہ، خانہ کعبہ گۄڈنیُک گرٕ، مکۃ المکرمٕچ سرزمین آیہِ منتخب کرنہٕ، یُس تمام کائناتُک سینٹر بنوو خداین۔ یہِ مکۃ المکرمہ، اولین و آخرین ٲسۍ اتھ خانہ کعبس طواف کران۔ اللہ رب العزتن کوٚر سورہ بلدس اندر بیان، لا اقسم بہذا البلد۔ محبوبہ، بہٕ چھُس نہٕ أمِس شہرِ مکُک قسم ہاوان یہِ۔ وانت حل بہذا البلد۔ اَمہِ موٗجوٗب ہاوُم نہٕ قسم۔ اتھ منٛز چھُ خانہ کعبہ، اتھ منٛز چھُ مقام ابراہیم، اتھ منٛز چھُ حجر اسود، اتھ منٛز چھُ حطیمِ کعبہ، اتھ منٛز چھُ صفا مروہ، اتھ منٛز چھُ میدانِ عرفات۔ نہ، نہ۔ وانت حل بہذا البلد۔ امہِ مکُک قسم چھُس تُہنٛدِ سببہٕ ہاوان یا رسول اللہ۔ میں مکہ کی قسم اس لیے کھاتا ہوں، اتھ منٛز چھُ تشریف فرما دۄن جہانن 18,000 عالمن ہُنٛد سردار حضرت محمد۔ مسلم شریف ہٕنٛز روایت۔ کمِچ؟ 8 ہجری چھےٚ چلان، 8مہِ ہجری، یعنی 8م ؤری چھُ نبیَس ہجرت کٔرمٕتِس مکہٕ پٮ۪ٹھ۔ نہ لولہٕ سان وَن، مکہٕ پٮ۪ٹھ۔ گۄڈٕ وٕچھِو مکٕچ فضیلت، ییٚلہِ نبی درٛاے ہجرت کرنہٕ خٲطرٕ، مکس کُن چھُ وٕچھان بڑٕ محبت سان رسول خدا۔ دوٚپنس، مکہ، ژٕ کوتاہ خوٗبصوٗرت چھُکھ، ژٕ کوتاہ بہتر چھُکھ، ژٕ کوتاہ افضل چھُکھ۔ بہٕ ترٛاوہتھ نہٕ کینٛہہ، مگر لُکو کوٚرہس مجبوٗر۔ مرحبا، لُکو کوٚرہس۔ اتھ مکس سۭتۍ چھُ محبت کران پانہٕ محمد۔ 8 ؤری گٔے مدینہ المنورس اندر۔ 8 ؤری ییٚلہِ دٲخل گوٚو، اللہ تبارک و تعالیٰ ہن کوٚر حجُک حُکم نٲزِل۔ اوٚتام اوس نہٕ حج گوٚمُت فرض کینٛہہ۔ حج اوس نہٕ گوٚمُت فرض۔ حج اوس نہٕ فرض گوٚمُت کینٛہہ۔ 8مہِ ہجری منٛز گوٚو حج فرض۔ گۄڈٕنِچہِ ہجری منٛز آیہِ نماز فرض کرنہٕ۔ 2مہِ ہجری منٛز گٔے روزٕ فرض۔ حج آو 8مہِ ہجری منٛز فرض کرنہٕ۔ ییٚلہِ صحابہ کرام آیہِ نبی سٕنٛدِس دربارس اندر، مسلمٕچ روایت گوٚو، فرمونکھ، میانیو یارو، خداین کوٚر تۄہہِ پٮ۪ٹھ حج فرض۔ خداین کوٚر تۄہہِ پٮ۪ٹھ۔ صحابو کوٚر عرض، یا رسول اللہ، کیٛاہ پرٛٮ۪تھ ؤری گوٚوا حج فرض؟ پرٛٮ۪تھ ؤری گوٚوا حج فرض؟ حضوٗرو کٔر خاموشی۔ حضوٗرو کٔر۔ دوٚیمہِ لٹہِ فرموو صحابو، پرٛٮ۪تھ ؤری گوٚوا حج فرض؟ حضوٗرو کٔر خاموشی۔ ترٛیٚیمہِ لٹہِ فرموو أمۍ صحابین، محبوبہ، پرٛٮ۪تھ ؤری گوٚوا حج فرض؟ حضوٗرو کٔر خاموشی۔ فرماوان ییٚلہِ صحابی پتھر بیوٗٹھ، فرمونکھ، میانیو یارو، تۄہہِ کیٛاہ روو؟ تُہۍ چھِو بار بار اصرار کران، اگر میانہِ زبٲنہِ منٛز درٛایاو اوا، پرٛٮ۪تھ ؤری گٔیاو حج فرض۔ ہاں، پرٛٮ۪تھ ؤری گٔیاو حج۔ اگر میانہِ زبٲنہِ مبارکہٕ یُتُے درٛایاو اوا، پرٛٮ۪تھ ؤری گوٚو حج فرض، پرٛٮ۪تھ ؤری گژھِ ہے مومنن پٮ۪ٹھ حج فرض۔ اس لیے نہ ٲسۍزیو نہٕ زیادٕ سوال کران کِہیٖنۍ۔ اوے ووٚن اعلیٰ حضرتن، وہ زبان جس کو سب کن کی کنجی کہے، اس کی نافذ حکومت پہ لاکھوں سلام۔ یہِ نیرِ اتھ زبانہِ دُرفشانِ محمد رسول اللہ۔ خدا دپان، امہِ زبانہِ منٛز یہِ نیرِ، تی چھُ قرآن بنان، تی چھُ حدیث بنان۔ امہِ زبانہِ منٛز یہِ نیرِ، تی چھُ میون دین اسلام بنان۔ اگر حج فرض کرن وول چھُ خدا، نبی رحمت دپان، اگر بہٕ اوا ونہاو، تیٚلہِ گٔیاو پرٛٮ۪تھ ؤری حج۔ اوے چھُ حضورس زٕ حیثیت، اکھ گوٚو شارع، بیٛاکھ گوٚو شارح۔ اکھ گوٚو، یہِ چھُ تِمن قانوٗنن ہٕنٛز انٹرپریٹیشن کران، یِم خداین حُکم کٔر نافذ۔ بیٛاکھ گوٚو، نبیَس تہِ چھُ خداین اختیار دیُتمُت کانٛہہ چیٖز حلال کرنُک تہٕ کانٛہہ چیٖز حرام کرنُک۔ یہ بھی اختیار ہے، یہ بھی اختیار ہے۔ ؤنِو وۄنۍ حج کتھ ؤریس منٛز گوٚو فرض؟ ؤنِو بیٚیہِ بڑِ بڑِ۔ 9مہِ ہجری منٛز چھُ نبی کائنات پانہٕ حج کران۔ 8مہِ ہجری منٛز کوٚر نہٕ نبی لولاکو کینٛہہ، 9مہِ ہجری منٛز درٛاے نبی حج کرنہٕ خٲطرٕ۔ اللہ اللہ میانیو بٲیو، أتھۍ حجس چھُ ناو نبی سُنٛد گۄڈٕنیُک تہٕ ٲخری حج، یُس 9مہِ ہجری منٛز انجام چھُ دِوان محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ حضورو کوٚر بیان، بني الإسلام على خمس، اسلامٕچ بنیاد پانٛژن چیٖزن پٮ۪ٹھ، کلمہٕ، نماز، روزٕ، زکوٰۃ۔ پٲنٛژِم کیٛاہ چھُ؟ بیٚیہِ وَن بَڑِ کیٛاہ؟ حج۔ Now the question arises کہ what is the literal meaning of Hajj? سوال چھُ، حجُک معنی گوٚو کیٛاہ؟ مرحبا، حجُک معنی عٲلِم کران بیان، دپان حجُک معنی گوٚو کُنہِ عظیٖم شی'ہِ ہُنٛد قصد کرُن۔ کُنہِ عظیٖم شی'ہِ ہُنٛد، نہ، تۄہہِ اَڑیو مراقبہ لوگو کرُن، مراقبہ توٚروا فِکرِ؟ کلہٕ بۄن کُن ترٛاوُن چھُنہٕ وعظ چہِ مجلِس منٛز آسان کینٛہہ۔ یہِ مراقبہ گژھِ کرُن رٲژ سٕنٛزِ 2:30 بجہِ۔ بہروا کرنس، تمے ساتہٕ کوٚر۔ یا کوٚر قبرستانس پٮ۪ٹھ، نتہٕ کوٚر انہِ گٔٹۍ کُٹھِس منٛز۔ مسجد منٛز چھُنہٕ وعظس دوران مراقبہ کرنس اجازت آسان۔ امہِ ساتن چھُ طریٖقہٕ، امہِ ساتہٕ گژھِ مبلغ سٕنٛدِس بُتھِس کُن نظر تھاوٕنۍ۔ اگرچہِ مےٚ ہیوٗ گۄناہ گارٕے تہِ آسہِ۔ ہے، توجہ چھا سارنٕے؟ فرماوان، حجُک معنی گوٚو کُنہِ عظیٖم شیء ہُنٛد کیٛاہ کرُن؟ قصد، ارادٕ۔ گوٚو لغوی معنی۔ تہِ حض أمِس زیٖر۔ اصطلاحی معنی گوٚو خاص اعمال، یُس مخصوٗص ایامن منٛز کُنہِ خاص جایہِ انسان کرِ۔ مخصوٗص عمل، یُس مخصوٗص جایہِ، مخصوٗص ایامن منٛز انسان کرِ، اتھ پیوٚو ناو حج۔ یعنی معنی کیٛاہ گوٚو؟ 7 ذی الحجہ، 8م، 9م، 10م ذی الحجہ، یہِ وقت برابر آسُن اور مکہ چہِ تِم جایہِ برابر آسنہِ، مخصوٗص طریٖقس منٛز کرُن۔ اتھ طریٖقہٕ سۭتۍ چھُ اولہٕ پٮ۪ٹھ ٲخرس تام ونان اصطلٲحی معناہس منٛز حج۔ وۄنۍ معراج صٲبا کیٛاہ ونان؟ لغوی معنی کیٛاہ گوٚو؟ ارادٕ کرُن، قصد کرُن کُنہِ بجہِ کامہِ ہُنٛد۔ اصطلاحی معنی کیٛاہ گوٚو؟ مخصوٗص ایامن منٛز، مخصوٗص طریٖقس منٛز، مخصوٗص جایہِ اکھ عبادت کرٕنۍ، اتھ چھِ ونان حج۔ مرحبا، اتھ کیٛاہ ونان؟ وُچھِو قرآنن کیٛاہ کوٚر بیان، پٔرِو سٲری، اعوذ باللہ۔ بسم اللہ۔ ولله على الناس حج البيت من استطاع إليه سبيلا۔ رب دپان، تِمن انسانن پٮ۪ٹھ کوٚر مےٚ خانہ کعبُک حج فرض، یِمن استطاعت آسہِ، یِمن طاقت آسہِ۔ پرٛٮ۪تھ کٲنٛسہِ چھُنہٕ حج فرض کینٛہہ۔ یہِ حج فرض کرنہٕ خٲطرٕ گژھن زٕ چیٖز آسٕنۍ۔ کٔژ؟ اکھ گژھِ مال تہِ آسُن، بیٚیہِ گژھِ جان تہِ آسُن، بیٚیہِ گژھِ صحت تہِ آسُن۔ اگر مال آسہِ، صحت آسہِ نہٕ کینٛہہ، حج چھُنہٕ فرض کینٛہہ۔ اگر صحت آسہِ، مال آسہِ نہٕ کینٛہہ، حج چھُنہٕ فرض کینٛہہ۔ اور رب دپان، تِمن لوٗکن یِمن استطاعت چھِ، تِمن پٮ۪ٹھ کوٚر حج فرض ذاتِ پاکہِ حضرت۔ ان لوگوں پہ حج فرض کیا گیا ہے۔ یِمن انسانن ییٖژاہ استطاعت آسہِ، یِمن صحت آسہِ، یِمن مال آسہِ، مگر أسۍ بنے ییٖتیٛاہ کٲکۍ۔ کیٛاہ کرنہٕ چھُ حجس گژھُن؟ والُن سا کوٗر نکھٕ ییٚتہِ کٲنٛسہِ، سُہ گوٚو حج۔ أسۍ چھِنہ عٲلِم سٲری، أسۍ چھِ مُفتی تہِ سٲری، شیخ الحدیث تہِ سٲری۔ مگر اگر 100 کورِ تہِ نکھٕ والہِ، تَمہِ پتہٕ تہِ وسٮ۪س نہٕ حج نکھٕ کینٛہہ۔ مرحبا، تَمہِ پتہٕ تہِ وسہِ نہٕ حج نکھٕ۔ حج کر وسہِ نکھٕ؟ ییٚلہِ برابر تِم ارکان تتہِ انجام دی۔ کورِ مدد کرُن، اتھ چھُ الگ عظمت۔ غریبس مدد کرُن، اتھ چھُ اللہ اللہ، فقیرس مدد کرُن، اتھ چھُ الگ عظمت۔ حج کرُن چھُ الگ، غریبس مدد کرُن چھُ الگ۔ یہِ کیازِ چھُے ژےٚ یا میلاد وِزِ یاد پٮ۪وان غریب، یا چھُے ژےٚ پٮ۪وان حج کرنہٕ وِزِ غریب یاد؟ تَمہِ ساتہٕ کیازِ چھانٕے غریب یاد تھاوان، ییٚمہِ ساتہٕ 10 10 20 20 لچھ چھُکھ وازوانس پٮ۪ٹھ، کورِ ہٕنٛدِس نیٚچوِ سٕنٛدِس خانٛدرس پٮ۪ٹھ خرٕچ کران، ییٚمہِ ساتہٕ لگجریس لایف چھُکھ گُزاران، یتھ جایہِ ساس تتھ جایہِ چھُکھ لچھ خرچاوان۔ عزیزو میانیو بھائیو، أسۍ کیازِ تمے جایہِ چیٖز یاد تھاوان، ییٚمہِ ساتہٕ خدا تہٕ نبی رٲضۍ کرنٕچ وٲرۍ واتان؟ واریاہ پوٚز ٹاپک میانہِ بایا، ییٚتہِ آسن واریاہ باغہٕ وٲلۍ تِم سرمایہ دار، تِم یِم وٕنکیٚنس تہِ آسن حق تھاوان حج کرنُک، لیکن گٔے نہٕ کینٛہہ۔ مگر یاد تھٲیزِ میانہِ بایو، آقائے کریمو کوٚر بیان، ییٚمِس طاقت آسہِ حج کرنُک، مال تہِ آسٮ۪س، صحت تہِ آسٮ۪س، فرماوان سُہ یہوٗدۍ مریا، نصرٲنۍ مریا، سانہِ ذمہٕ دٲری منٛز چھُنہٕ کِہیٖنۍ۔ اگر ژےٚ کنن کھوٚسُکھ، اگر ژےٚ غفلت گٔے، ژےٚ طاقت، ژےٚ مال، ژےٚ صحت، امہِ پتہٕ گوٚکھ نہٕ حج کرنہٕ خٲطرٕ کِہیٖنۍ۔ نبی چھُ فرماوان، اگر یہوٗدۍ مرکھ یا نصرٲنۍ مرکھ، نبی سٕنٛدِس ذمہٕ دٲری منٛز چھُکھ نہٕ کِہیٖنۍ۔ وَن بڑِ استغفر اللہ۔ نبی سٕنٛدِ ذمہٕ دٲری منٛز چھُنہٕ کِہیٖنۍ۔ بُزرگ چھُ، بُزرگ چھُ، اولاد تہِ وٲلِن نکھٕ، مگر وُنہِ چھُنہٕ یہِ گژھان ہُشیار، وُنہِ گژھٕ ہا بہٕ توتہِ زیارت کرنہٕ خٲطرٕ۔ مےٚ چھُ شُرنٕے تَمان، مول سوزُن، موج سوزُن کیٛاہ کرنہٕ خٲطرٕ؟ بہٕ چھُس تۄہہِ وثوٗق سان ونان، یتھ جماعتس منٛز تہِ آسن واریاہ نفر تِم یِمن حج آسہِ برابر فرض۔ ؤنِو، پوٚز چھا کِنہٕ نہ؟ مگر آقائے کریمو کوٚر بیان، ییٚمِس انسانس حج فرض گوٚو، استطاعت آسٮ۪س، اس کے بعد بھی حج نہیں کیا، یہودی مرے یا نصرانی مرے، نبی کے ذمے میں نہیں ہے۔ بخاری، مسلم، نسائی، ابن ماجہ روایت۔ ابو ہریرہ رضی اللہ تعالیٰ عنہ کرن بیان، فرمو رسول کائنات صلی اللہ علیہ وسلم، یُس حج کرِ، مرحبا، یُس اور جمع یا جمعس متعلق کتھ کرِ نہٕ کینٛہہ، کانٛہہ گۄناہ کرِ نہٕ کینٛہہ، فرماوان ییٚلہِ اورٕ یی نا واپس حج کٔرِتھ، سمجھان ٲسۍزیو، یہِ چھُ اَمے ساتن ماجہِ زامُت آسان۔ اورٕ آو، زن چھُ تیُتھُے آسان اَمے ساتن ماجہِ زامُت۔ موطا امام مالکٕچ روایت، مفہوٗمٕے یوت کرٕ بہٕ بیان۔ اکھ عمرہ، مرحبا، اکھ چھُ بیٚیِس عمرہس تام گۄنہن ہُنٛد کفار آسان اور حج مبرورُک ثواب چھُ خدایس نزدیٖک جنت۔ شاباش، کیٛاہ چھُ؟ خدایس نزدیٖک چھُ حج مبرورُک ثواب جنت۔ مسلم شریف ہٕنٛز روایت، حضورو فرمو، حجة مبرورة خير من الدنيا وما فيها۔ حج مبرور چھُ بہتر خدایس نزدیٖک سارے دُنیا کھۄتہٕ، بیٚیہِ یہِ کینٛژھا دُنیاہس منٛز چھُ، خدایس نزدیٖک چھُ اَمہِ کھۄتہٕ پسنٛد انسان سُنٛد اکھ حج مبرور۔ شاباش، کیٛاہ؟ حج مبرور چھُ خدایس نزدیٖک اَمہِ کھۄتہٕ زیادٕ پسنٛد یہِ کینٛژھا دُنیاہس منٛز۔ مرحبا، یہِ کینٛژھا دُنیاہس منٛز۔ اَمہِ کھۄتہٕ زیادٕ پسنٛد چھُ انسان سُنٛد حج خدایس۔ اس سے زیادہ پسند ہے۔ کیٛازِ؟ الحجاج والعمار وفد الله، دعاهم فأجابوا، سألهم فأعطاهم۔ یِم زن حج تہٕ عمرہ کرن وٲلۍ چھِنہ آسان، یِم چھِ آسان خدایہِ سٕنٛدۍ وفد۔ یِمن چھُ خداین آلو آسان کوٚرمُت اور یِم چھِ خدایہِ سٕنٛدِس آلوس لبیک کٔرِتھ آسان واتان۔ فرماوان، وۄنۍ یِم یہِ کینٛژھا تتہِ منٛگن، تہِ چھُکھ عطا کران ذاتِ پاکہِ حضرتِ۔ تۄہہِ ما تما؟ نہ کس؟ یِمن مال، تِم تہِ کڑن اتھٕ نٮ۪بر۔ یِمن نہٕ چھُ، تِم تہِ کڑن اتھٕ نٮ۪بر۔ أتی ونس، خدایا، آسہِ نہ یِہوٚے ساتہِ حسن، نَیہِ ؤری کرناوکھ اسہِ تمامن زیارتِ بیت اللہ۔ ونُس بڑِ چھُم تمنا۔ گنڈی احرام، گنڈی احرام۔ اوے کوٚر عمر رضی اللہ تعالیٰ عنہن بیان، فرماوان، ییٚمِس انسانس حجُک طاقت آسہِ، حج کرنہٕ کِنۍ، فرمون، بہٕ چھُس دپان، بہٕ کرٕ ہا تٔمِس جزیہ مقرر۔ مرحبا، کیٛاہ؟ جزیہ توٚرا فکرِ؟ جزیہ چھُ یِوان کرنہٕ مُسلمان سٹیٹس منٛز کٲنٛسہِ غٲر مُسلمس ٹیکس مقرر۔ مُسلمانس چھِ زکوٰۃ، مُسلمانس چھُ عُشُر، مگر أتھۍ مُسلمان بستی منٛز آسہِ کانٛہہ غٲر مُسلم روزان، أمِس چھُ مُسلمان حُکمران کران ٹیکس نٲفذ، تتھ چھِ ونان جزیہ۔ کیٛاہ ونان؟ عمر کران بیان رضی اللہ تعالیٰ عنہ، اگر کٲنٛسہِ انسانس طاقت آسہِ حج کرُن مگر کرِ نہٕ، بہٕ کرٕ تٔمِس جزیہ مقرر۔ امیُک معنی کیٛاہ گوٚو؟ امیُک معنی گوٚو سُہ چھُنہٕ مُسلمان کینٛہہ۔ امیُک معنی گوٚو سُہ چھُنہٕ مُسلمانٕے۔ ییٚمِس طاقت آسہِ حج کرنُک مگر کرِ نہٕ کینٛہہ۔ عبداللہ ابن عمر کران بیان، حضورو کوٚر بیان صلی اللہ علیہ وسلم، ییٚلہِ کانٛہہ حج کرن وول تۄہہِ ملاقات آسہِ، تٔمِس گرٕ گژھنہٕ برونٛہہ ٲسۍ سلام کران، مصافحہ کران، تٔمِس ٲسۍ پننہِ مغفرتہٕ خٲطرٕ دعا ونان کرُن، کیازِ سُہ حظ چھُ تتھ حالس منٛز آسان، سُہ حظ چھُ اورٕ آسان تیُتھ آمُت زن چھُ ماجہِ آسان زامُت۔ ییٚلہِ حٲجِس نِش گژھان ملاقات کرنہِ، اتہِ نہ بیٚیہِ زن کھلونہٕ ژھانڈنہِ کینٛہہ، اتہِ نہ بیٚیہِ زن تماشہٕ ژھانڈنہِ کینٛہہ، تیٚلہِ کیٛاہ ونہٕ؟ سلام کرنا، مصافحہ کرنا، فرمٲیزٮ۪س میانہِ خٲطرٕ۔ خٲطرٕ کرو دعا۔ نہ حض میانہِ نبی، أمِس کیٛاہ یوٗتاہ اَمہِ ساتہٕ عنایت؟ دَپان، یہِ چھُ تیُتھ آسان، زن چھُ ماجہِ آسان اَمے ساتہٕ زامُت۔ ییٚلہِ یہِ چانہِ خٲطرٕ دعا کرِ، سُہ دعا تہِ کرِ قبوٗل ذاتِ پاکہِ حضرتِ اللہ جل شانہ جل ذکرہ۔ ابن ماجہ شریف روایت، آقائے کریم کوٚر بیان، یُس انسان حج کرنہِ نیرِ، کیٛاہ نیرِ؟ بہٕ وَنہٕ تۄہہِ صرف وٕنکیٚن کینٛہہ حدیث حجٕچ اہمیت۔ ؤنِو سبحان اللہ۔ یُس انسان کیٛاہ کرنہِ نیرِ؟ پروردگارا، لیکھکھ نا یتھ جماعتس۔ یُس حج کرنہِ نیرِ، اگر وتہِ گوٚوُس انتقال، کیٛاہ گوٚوُس؟ وتہِ گوٚو انتقال۔ دپان، قیامت کِس دۄہس تام یی تٔمِس پرٛٮ۪تھ ؤری حجُک ثواب لیکھنہٕ۔ پرٛٮ۪تھ ؤری حجُک ثواب لیکھنہٕ۔ اگر عمرہس درمیان گوٚو، اللہ اکبر کبیرہ، تیٚلہِ یی أمِس پرٛٮ۪تھ ؤری عمرُک ثواب لیکھنہٕ۔ کیٛازِ نمازِ منٛز چھُ انسانس زُوٕے یوتن ضروٗرت، توجہ چھا مےٚ کُن؟ روزٕ، اتھ منٛز زُوٕے ضروٗرت، زکوٰۃ، اتھ منٛز مالٕچ ضروٗرت، مگر حج، دپان اتھ منٛز چھُ زُوٕچ تہِ ضروٗرت تہٕ مالٕچ تہِ ضروٗرت۔ یوٗتاہ ضروٗری کیٛاہ چھُ؟ زُو، تیوٗتاہ ضروٗری چھُ مال۔ مرحبا، تیوٗتاہ ضروٗری چھُ۔ اوے چھُ یہِ عمل زیادٕ پسند ذاتِ پاکہِ حضرتِ اللہ جل شانہ جل ذکرہ۔ ابن ماجہ شریف روایت۔ حضور صلی اللہ علیہ وسلم کوٚر بیان، پرٛٮ۪تھ کٲنٛسہِ کمزور انسان سُنٛد جہاد چھُ حج۔ کیٛاہ چھُ؟ اگر نہٕ کانٛہہ کمزور نفر ہیٚکہِ جہاد کٔرِتھ، فرماونہٕ آو، تٔمۍ سُنٛد جہاد کرُن چھُ حج۔ اس کا جہاد حج ہے۔ اللہ، أديموا الحج والعمرة فإنهما ينفيان الفقر والذنوب كما ينفي الكير خبث الحديد۔ حضورو کوٚر بیان، حج ٲسِو کران، عمرہ ٲسِو کران، یہِ چھُ تِتھ پٲٹھۍ تُہنٛز غربت تہِ دوٗر کران، گۄناہ تہِ دوٗر کران، یِتھ پٲٹھۍ شِستٕرس چھُ نار کھَے سٲرٕے دوٗر کران، یِتھے پٲٹھۍ چھُ چٲنۍ گۄناہ حجہِ سۭتۍ دوٗر گژھان، غربت چھِ حجہِ سۭتۍ دوٗر گژھان، عمرہ سۭتۍ دوٗر گژھان۔ ییٚمہِ ساتہٕ ژٕ نیران چھُکھ خانہ کعبٕچ زیارت کرنہٕ خٲطرٕ، فرماونہٕ آو، حج کرن وٲلِس تہِ چھُ یِوان مغفرت کرنہٕ۔ یُتُے یوتن نہٕ، امام منذری اتھ ترغیب و ترہیبس منٛز بیان فرماوان، ییٚمہِ سٕنٛدِ خٲطرٕ حج کرن وول دعا کرِ، تٔمۍ سٕنٛدِس حقس منٛز تہِ چھُس دعا کران قبوٗل ذاتِ پاکہِ حضرتِ۔ ؤنِو بڑِ، ذاتِ پاکہِ حضرتِ اللہ جل شانہ جل ذکرہ، اس کے حق میں بھی دعا قبول کیا جاتا ہے۔ یہِ کۭژاہ بٔڑ عبادت۔ مرحبا، یہِ کۭژاہ بٔڑ۔ حضوٗرو کوٚر اَکہِ لَٹہِ حج۔ ٹاٹھۍ نبی کیٛازِ؟ دوٚپُن، خبر میٲنۍ اُمتی ہٮ۪کنا پتہٕ بار بار کٔرِتھ کِنہٕ؟ اس لیے حضور صلی اللہ علیہ وسلم نے ایک بار کیا۔ اوے چھِ خۄش نصیٖب تِم، یِمن جوٲنی منٛز خۄدا بُلایہِ۔ تۄہہِ نہٕ تماہ شاید کینٛہہ۔ پھیٖرِو تُہۍ گُلمرگن منٛز، تُہۍ پھیٖرِو صحت افزا مقاماتن پٮ۪ٹھ، تۄہہِ کتہِ چھُو تماہ؟ چھا کٲنٛسہِ؟ کٔمِس کٔمِس؟ سُہ کڑِ اتھٕ نٮ۪بر، ییٚمہِ آیہِ کڑِ اتھٕ نٮ۪بر۔ یُتھ یتھ مجلس منٛز وٕنکٮ۪ن دِل پھُٹِتھ آلو دی، دٔپِس، خۄدایا، مےٚ چھُنہٕ صحت، مےٚ چھُنہٕ مال، مگر اگر ژٕ لیکھکھ، کانٛہہ کٔمی گژھِ نہٕ چانٮ۪ن خزانن۔ ییٚتہِ کۭتِہن حجس اوس نیرُن؟ دۄن بٲژن۔ باقٕے چھا غریٖبٕے ییٚتٮ۪ن، باقٕے چھا صحت تل کمزورٕے ییٚتہِ۔ گوٚو، یہِ چھےٚ غفلت تہِ اَڑٮ۪ن، اَڑٮ۪ن چھِ کمزوری، اَڑٮ۪ن چھِ غُربت۔ وۄنۍ ییٚمِس یُس حال چھُ، سُہ کَڑِ اَتھٕ نٮ۪بر۔ أتی وَنہِ بَڑِ اَکہِ لَٹہِ، یا اللہ، یا رب، مےٚ کر وات بہٕ دۄہ صفا تہٕ مروس۔ یا رب، بہٕ کر وات بہٕ دۄہ صفا تہٕ مروس۔ کعبس ڈٮ۪کہٕ دِتھ پرٕ سبحان ربی ال۔ سٲری ؤنِو، کعبس ڈٮ۪کہٕ دِتھ سبحان ربی ال۔ وَن بڑِ یا اللہ۔ کعبس ڈٮ۪کہٕ دِتھ پرٕ ہا۔ سبحان ربی، یا رب بہٕ کرٕ وتھ پتو صفا تہٕ مروہ۔ وَن بیٚیہِ اَکہِ لَٹہِ، یا اللہ۔ واتناوہن نا یہِ سٲرٕے جماعت، کرناوکھ نا اَسہِ تہِ زیارت بیت اللہ، کرناوکھ نا زیارت روضہ رسول رحمت، لیکھکھ نا یتھ جماعتس، سانٮ۪ن والدینن، پروردگارا زیارت بیت اللہ۔ کیازِ عظیم عبادت چھےٚ در دربارِ ذاتِ پاکِ حضرت اللہ، اللہ اکبر۔ تمہِ گرٕچ اہمیت، یتھ گرس زیارت کرنہٕ خٲطرٕ تمام انبیاء کرام آسن گٔمٕتۍ۔ مرحبا، تمام انبیاء کرام آسن۔ حج کٔمِس انسانس چھُ وٲجِب؟ اکھ گٔے اہمیت، بیٛاکھ گٔے وجوب۔ کس انسان پہ حج واجب ہوتا ہے؟ فرماوان، حج وٲجِب گژھنہٕ خٲطرٕ چھِ ٲٹھ شرط۔ کٔژ؟ بیٚیہِ ؤنِو کٔژ؟ گۄڈٕنیُک شرط چھُ، یہِ گژھِ پرن وول آسُن لا الہ الا اللہ۔ یہِ گژھِ مسلمان آسُن۔ مرحبا، یہِ گژھِ۔ دوٚیِم شرط گژھِ أمِس بیٛاکھ آسُن، یہِ گژھِ بالغ آسُن۔ کیٛاہ؟ نابالغس چھُنہٕ حج فرض۔ یِتھ پٲٹھۍ نہٕ نابالغس نماز چھِ فرض، روزٕ چھِ فرض، یِتھے پٲٹھۍ چھُنہٕ حج تہِ فرض۔ بیٛاکھ آو بیان فرماونہٕ، یہِ گژھِ عاقل آسُن، پاگل نہٕ کینٛہہ، دیوانہٕ نہٕ کینٛہہ، یہِ گژھِ ہوش و حواساتن منٛز۔ ہاں، ہوش و حواساتن منٛز۔ اس پہ بھی حج فرض ہے۔ یہِ گژھِ آزاد آسُن۔ کیٛاہ؟ یہِ گژھِ نہٕ غلام آسُن کینٛہہ، یہِ گژھِ نہٕ لونڈی آسٕنۍ کینٛہہ، یہِ گژھِ آزاد آسُن، یہِ گژھِ نہٕ کٲنٛسہِ محتاج آسُن کینٛہہ، اس پہ بھی حج فرض ہے۔ یہِ گژھِ صحت مند آسُن، یہِ گژھِ حجٕکۍ ارکان ہٮ۪کُن تتہِ مکمل کٔرِتھ، تیوٗتاہ صحت گژھٮ۪س آسُن۔ أمِس نزدیٖک گژھِ سفرُک تیوٗتاہ زادِ راہ آسُن، یُتھ یہِ یورٕ گژھِ اورٕ ہیٚکہِ واپس بصحت و سلامت گرٕ وٲتِتھ، یوٗتاہ زادِ راہ گژھٮ۪س سۭتۍ آسُن۔ حجُک وقت گژھِ برابر آسُن۔ یہِ حج ہیٚکہِ نہٕ یہِ ربیع الاولس منٛز کٔرِتھ کینٛہہ، ربیع الثانیس منٛز کٔرِتھ کینٛہہ۔ اَمہِ خٲطرٕ گژھِ برابر حجکُے ٹایم۔ تِم کٔژ دۄہ چھِ؟ ژور دۄہ۔ بڑِ ؤنِو کٔژ؟ 7 ذی الحجہ، 8، 9۔ یِمن ژورن دۄہن منٛز چھُ حج یِوان کرنہٕ۔ ہاں، ژورن دۄہن منٛز چھُ یِوان حج۔ ییٚلہِ یِم تمام شرٲیِط آسن، أمِس انسانس پٮ۪ٹھ گوٚو حج وٲجِب۔ کیٛاہ گوٚو؟ حج گوٚو أمِس انسانس پٮ۪ٹھ۔ وۄنۍ ترٲیِو تُہۍ پننہِ جایہِ نظر۔ یتھ جماعتس منٛز تراون تِم صاحبِ ثروت نظر۔ غلام ما چھِ کٲنٛسہِ؟ نہ، بڑِ ون، غلام ما چھُ؟ زادِ راہ چھُکھ۔ زادِ راہ چھُ۔ کۭتِس پٮ۪ٹھ چھُ از حجس گژھان؟ 4 لچھن پٮ۪ٹھ۔ تِیا؟ 4 لچھن پٮ۪ٹھ ہیٚکہِ یورٕ گٔژھِتھ تہِ۔ توجہ چھا مےٚ کُن؟ یہِ وٕچھِ پرٛٮ۪تھ کانٛہہ نفر یتھ جایہِ، کٔمِس کٔمِس چھُ یوٗتاہ گرس منٛز مال۔ صحت تہِ چھُ، غلام تہِ چھُنہٕ کینٛہہ، عٲقِل تہِ چھُ، بالغ تہِ چھُ، سٲری چیٖز چھِس۔ اگر نہٕ امہِ پتن حجس درٛاو، تیٚلہِ بوزِ نبیَن فرمونس، یہوٗدۍ مرکھا یا نصرٲنۍ مرکھا۔ اس لیے کٔرِو ارادٕ، یِم ییٚتہِ مالہٕ وٲلۍ، یِمن طاقت، دَپُس، خۄدایا، اَسہِ تھٲیزِ زِندٕ نٔیِس حجہِ کِس دۄہس تام، تاکہِ بہٕ کرٕ چانہِ گرٕ زیارت، بہٕ کرٕ یہِ حج، حج کرٕ بہٕ ادا، بہٕ وٕچھِ یِمو چشمو چون گرٕ۔ چانہِ گرٕ زیارت کرٕ بہٕ۔ ژےٚ تہٕ مےٚ کیٛاہ ترِ فِکرِ حجٕچ اہمیت تہٕ فضیلت کۭژاہ؟ فرید الدین عطار رحمت اللہ علیہ تذکرۃ الاولیاءس منٛز درج فرماوان، دپان، سۄ ولیہ ییٚمِس ناو چھُ رابعہ بصریہ رحمت اللہ علیہ، یہِ درٛاے حج کرنہِ۔ ؤنِو، کیٛاہ درٛاے؟ او اویس صٲبا، تھاو توجہ مےٚ کُن۔ کیٛاہ کرنہِ درٛاے؟ کس؟ بیٚیہِ وَن بَڑِ، رابعہ۔ اب وہ لوگ تھے، تِم ٲسۍ عشقہٕ کِس اندازس منٛز حج کرنہٕ خٲطرٕ نیران۔ اَسہِ چھُ مال تہِ، جہازس منٛز چھُ کھسُن، اَمہِ پتہٕ تہِ چھُنہٕ حج کرنُک شوق اَسہِ۔ ایسے بھی عرفا ہوتے تھے، یِمن 10 10 ؤری ٲسۍ گژھان پیدل پکان تہٕ زیارت کران۔ توجہ چھا مےٚ کُن؟ ایسے بھی عرفا ہے۔ یِمن لتن ہُنٛد ماز ٲسۍ وتن لاراوان زیارتِ بیت اللہ کرنہٕ خٲطرٕ۔ یِمو منٛز چھےٚ رابعہ بصریہ۔ یہِ درٛاے حج کرنہِ۔ کیٛاہ درٛاے؟ تۄہہِ چھا پتہ یہِ کتہِ پٮ۪ٹھ درٛاے؟ بصرہ پٮ۪ٹھ۔ کتہِ پٮ۪ٹھ؟ حج کرنہِ۔ مگر أمۍ کوٚر ارادٕ، دوٚپُن، بہٕ روزٕ زٕ رکٲژ نٮ۪ماز گرِ پٮ۪ٹھ پران۔ یتھ جایہِ بہٕ زٕ رکٲژ پرٕ، پتہٕ پکہٕ برونٛہہ پہمتھ، یتنس مےٚ کلہٕ اوس اوتانۍ پیوٚمُت، اتھ جایہِ لاگہٕ نٔو نٮ۪ماز، پرٕ زٕ رکٲژ۔ پتہٕ یتھ جایہِ کلہٕ پیوٚو، اتہِ پرٕ بیٚیہِ زٕ رکٲژ۔ دپان، یِتھے پٲٹھۍ گٔے یہِ پکان پکان، أمِس لٔگۍ 7 ؤری خانہ کعبس تام واتنس۔ کٔژ ؤری؟ أسۍ چھِ واتان 4 گنٹن منٛز شاید، تی ہا؟ کٔژ؟ 6 گنٹہٕ۔ 6 گنٹن منٛز چھِ أسۍ واتان، اور سُہ چھُ ہوٲیی جہازس منٛز، کھٮ۪ن چٮ۪نُک سامان تہِ چھُ مہیا۔ امہِ پتہٕ تہِ چھُنہٕ أمِس مالدارس گرین گژھان، بہٕ گژھٕ ہا حج کرنہٕ خٲطرٕ۔ امہِ پتہٕ تہِ چھُنہٕ أمِس گژھان گرین۔ ٹہابس منٛز گٔژھۍ توتہِ نفر 20 آسٕنۍ، یِم زیارتس یۄس گٔژھۍ آسٕنۍ درٛامٕتۍ۔ پوٚز چھا کِنہٕ نہ؟ نہ، غریٖب ما چھِو سٲری؟ سٲری ما چھِو غریٖب؟ مالدار چھِ نٮ۪صفا نٮ۪صف۔ فرماوان رابعہ بصریہ ییٚلہِ درٛاے، 7 ؤری لٔگِس بصرہ پٮ۪ٹھ خانہ کعبس تام۔ اے رابعہ بصریہ، دلیل کیٛاہ، راز کیٛاہ؟ دوٚپُن، یوٗتاہ عاجزی سان سُہ خدا ژھانٛڈنہِ نیران، تیوٗتاہ کٔری پننہِ رحمت سۭتۍ سُہ خدا مالا مال۔ جو شکستہ ہو تو عزیز تر ہے نگاہِ آیینہ ساز میں۔ یُس یوٗتاہ پنُن پان لژھِ کرِ یتھ سفرس اندر، یُس ییٖژاہ عاجزی اختیار کرِ، تیٖژاہ چھُس عظمت عطا کران ذاتِ پاکِ حضرت اللہ۔ اوے میانیو بایو، میانیو جوانو، فرماونہٕ آو، یُس زیارتِ بیت اللہ کرنہٕ خٲطرٕ درٛاو، أمۍ بندن کٔرِن سختی برداشت، أمۍ بندن کٔرِن تکلیف برداشت، أمۍ بندن کٔرِن مصیبت برداشت۔ اتہِ لگہِ أمِس دکہٕ تہِ، اتہِ لگہِ أمِس ٹھوچہِ تہِ، اتہِ لگہِ أمِس فاقہٕ تہِ۔ میون نبی فرماوان، دپان، یُس یِمن سختین پٮ۪ٹھ برداشت کرِ، صبر کرِ، نبی دپان، بہٕ خداے سُنٛد پیغمبر چھُسے ژےٚ جنتُک وعدٕ کران۔ یُس یِمن سختین پٮ۪ٹھ برداشت کرِ، رابعہ بصریس لٔگۍ وۄنۍ 7 ؤری، ییٚلہِ وۄنۍ خانہ کعبہ کِس طوافس نزدیٖک وٲژ۔ طواف چھُنہ کرُن؟ کیٛاہ؟ طواف چھُ کرُن۔ یُتھُے أمۍ طواف لوگ کرُن، أمِس گوٚو عذر جٲری۔ کیٛاہ گوٚو؟ توجہ چھا سارنٕے؟ أمِس گوٚو نسوٲنی تکلیف جٲری۔ اتھ تکلیفس منٛز ہیٚکہِ نہٕ کوٗر، موج، بیٚنہِ طواف کٔرِتھ۔ یِتھ پٲٹھۍ نہٕ نٮ۪ماز ہیٚکہِ پٔرِتھ، قرآن ہیٚکہِ پٔرِتھ، یِتھے پٲٹھۍ ہیٚکہِ نہٕ طواف کٔرِتھ۔ وۄنۍ وٕچھِو پانے، أکِس سیکنڈس سوٗنٛچِو، کمہِ آیہِ آسہِ أمِس 7 ؤرین ہُنٛد طمع؟ وۄنۍ وٲژٕس بہٕ زیارت کرنہٕ خٲطرٕ۔ فرماوان ییٚلہِ اتھ جایہِ وٲژ، ییٚلہِ عذر گوٚو جٲری، دِل پھُٹ، أچھو منٛز ووٚتھ اوٚشہِ بدلہٕ خوٗن، دوٚپنس، ہا میانہِ خۄداے۔ 7 ؤری وٲتِم دیوانہٕ وار، چانہِ گرِکہِ دیٖدارٕ خٲطرٕ لژھِ گٲمتِس۔ بہٕ ٲسٕس نہٕ چٲنِس گرس لایق، بہٕ ٲسٕس نہٕ چانہِ گرٕ زیارت کرنس لایق۔ فرماوان رابعہ چھُ أچھو منٛز خوٗن وسان، امہِ آیہِ چھُ خوٗن وسان۔ اللہ تعالیٰ سٕنٛز رحمت آیہِ برجوش۔ دوٚپنس، اے رابعہ بصریہ، نظر تُل آسمانن کُن۔ ییٚلہِ نظر چھِ تُلان رابعہ، اتہِ وٕچھ أمۍ خوٗنٕکۍ دٔریاو پکان۔ دوٚپنس، خۄدایا، یِم کیٛاہ خوٗنٕکۍ دٔریاو؟ دوٚپنس، یہِ تِمن عاشقن ہٕنٛدٮ۪ن ارمانن ہُنٛد خوٗن، یِمو پوٗرٕ عمرِ ووت مےٚ ژھانڈان، مےٚ ژھانڈان۔ یُتھُے مےٚ نزدیٖک وٲتۍ، اتہِ اوس پردٕ پٮ۪وان، یہِ چھُ تِہنٛدٮ۪ن ارمانن ہُنٛد خوٗن ژےٚ نظرِ گژھان۔ یہِ چھا سہل کتھ حج کرُن؟ یہِ چھا سہل کتھ اللہ تعالیٰ سٕنٛدِ گرٕ زیارت کرٕنۍ؟ دوٚپنس، رابعہ، یہِ چھُ تِمن عاشقن ہٕنٛدٮ۪ن ارمانن ہُنٛد خوٗن، یِمو دۄہ رات کوٚر فنا میانہِ رضا خٲطرٕ، میانہِ دیٖدارٕ خٲطرٕ۔ لیکن یُتھُے مےٚ نزدیٖک ٲسۍ واتان، منٛزٕ اوس پردٕ گژھان ظٲہِر۔ امہِ پتہٕ چھُ یہِ تِہنٛدٮ۪ن ارمانن ہُنٛد خوٗن۔ مرحبا، تِہنٛدٮ۪ن ارمانن ہُنٛد۔ رابعہ بصریہ زانہِ یہِ حج کرُن کیٛاہ گوٚو۔ جنید بغدادی زانے یہِ حج کرُن کیٛاہ گوٚو۔ ابراہیم بن ادہم زانے یہِ حج کرُن کیٛاہ گوٚو۔ یہِ زیارت بیت اللہ زانے شیخ سید شاہ عبد القادر جیلانی رضی اللہ تعالیٰ عنہ۔ یِم زانن زیارت بیت اللہ کرُن کیٛاہ گٔے۔ اوے چھِ یِم سٲری عٲرف اللہ، أڑۍ چھِ پیدل سفر کران، أڑۍ چھِ گُرٮ۪ن پٮ۪ٹھ سفر کران، مگر یِم چھِ زیارت بیت اللہ کران۔ از ییٖژاہ غفلت سانٮ۪ن دِلن پٮ۪ٹھ طاری گٔے، أسۍ گٔے نمازو نِش تہِ دوٗر، روزو نِش تہِ دوٗر، قرآن نِش تہِ دوٗر، شرم و حیا نِش تہِ دوٗر۔ تیوٗتاہ گٔے أسۍ امہِ عظیٖم مقصد نِش تہِ دوٗر، یتھ أسۍ ونان چھِ حج۔ مرحبا، یتھ ونان چھِ أسۍ حجٕکۍ مقاصد کیٛاہ چھِ؟ یہِ کرو أسۍ نٔیِس جمعہس پٮ۪ٹھ بیان۔ What is the main aim and objective of performing Hajj? حجٕکۍ فرٲیض کیٛاہ چھِ؟ حجٕکۍ مقاصد کیٛاہ چھِ؟ حج کرنُک مقصد کیٛاہ؟ اتھ پٮ۪ٹھ گژھِ اکہِ اکہِ وضاحت انشاءاللہ نٔیِس جمعہس پٮ۪ٹھ۔ مگر یتنس یژھٕ بہٕ ضروٗر تُہنٛدِس خدمتس منٛز یہِ کتھ عرض کرٕنۍ۔ یُتھُے ارادٕ انسان کرِ کہِ پروردگارا، نَیہِ ؤری تھٲیزِ مےٚ تہِ نصیٖبس پننہِ گرٕچ زیارت کرٕنۍ۔ نہ کٔرِو بڑِ ارادٕ، انشاءاللہ۔ نہ بڑِ ؤنِو، بیٚیہِ وَن بڑِ۔ اگر اتھ حالتس منٛز مرکھ، رٲضۍ چھِ خۄدا تہِ تہٕ خۄداے سُنٛد۔ اگر اتھ حالتس منٛز مرکھ، مہربان چھِ خۄدا تہِ تہٕ خۄداے سُنٛد۔ اللہ تعالیٰ واتنٲیِن یتھ سٲرسٕے جماعتس، اللہ تعالیٰ روٗزِن مہربان۔ اور یُس یہِ وٕنکیٚنس نار چھُ اسہِ نظرِ گژھان، نفرتُک، بغضُک، حسدُک، پروردگار ژھیورٲیِن یہِ نار، کٔرِن یتھ جماعتس نارس گُلزار۔ کٔڑِو اتھٕ نٮ۪بر، اتھٕ کٔڑِو نٮ۪بر۔ پریشٲنی چھِ ہر طرف، ہر طرف چھِ تکالیف، ہر طرف چھِ مصائب۔ اسہِ نِش چھُنہٕ کانٛہہ چیٖز۔ أسۍ چھِ بے کس، أسۍ چھِ بے بس، أسۍ چھِ بے یار و مددگار۔ صحیح چھا؟ اسہِ چھُنہٕ اتھس منٛز کِہیٖنۍ فضلِ خۄدا ورٲے، تٔمۍ سٕنٛدِ فضلہٕ ورٲے۔ جوان دپہِ، تجمل صٲب، یِتھِس حالتس منٛز کیٛاہ کرو أسۍ؟ امہِ خٲطرٕ چھُس اکوے طریٖقہٕ، سُہ گوٚو کرِ پنُن تعلق خۄدایس سۭتۍ مضبوٗط۔ کٔرِوا سٲری؟ کٔڑِو اتھٕ نٮ۪بر، اتھٕ کٔڑِو نٮ۪بر۔ میانہِ کنہِ چھو أمۍ سٕے خۄداے سٕنٛز درٛے، اگر نہٕ اتھٕ کٔڑِو نٮ۪بر۔ یُس یژھان بہٕ گژھٕ یِمو تمام آفتو نِش محفوٗظ روزٕنۍ، کٔشیٖر گژھِ محفوٗظ روزٕنۍ، اتھٕ کڑِ نٮ۪بر، اتھٕ نٮ۪بر کٔڑِتھ ونہِ بڑِ اللہ۔ تُہۍ نے آلوٕے دِوان۔ بیٚیہِ وَن بڑِ اللہ۔ خۄدایا آسی کُن بر۔ ودا ودا دیالو خۄدایا آسی کُن۔ ؤلِو، ؤلِو، بیمارو، دٲدِلو، قرض دارو، بے اولادو، اتھٕ کٔڑِو نٮ۪بر، ؤنِو خۄدایا۔ ژےٚ کُن بر۔ درِ سختی بہٕ چھُس رُت چارٕ۔ اگ میانہِ درِ سختی بہٕ چھُس رُت چارٕ۔ آغا غمن چھِم لٔدۍ گٔمٕتۍ بے نہایے، غمن چھِم لٔدۍ گٔمٕتۍ۔ بدل شدید تم از مےٚ عنایے۔ تلا تلا ڈوٚکھ ترٛاو ییٚلہِ اتھٕ کڑ نٮ۪بر ون بڑی خۄدایا۔ کُن بر۔ عرش والی خۄدایا، أسۍ چھِ بے یار و مددگار۔ پروردگار عالمین، اَسہِ چھُے نہٕ کانٛہہ طاقت کینٛہہ، کانٛہہ سامان کینٛہہ۔ مگر میانہِ خۄداے، از چھِ پتھر پیمٕتۍ آلو دِوان، از کرکھ نا سٲنِس نارس گُلزار۔ اے فریاد بوزن والی خداے، کۭتیاہ کورِ مٲلۍ، کۭتیاہ بے اولاد، کۭتیاہ دکہٕ زد، کۭتیاہ دٲدۍ لد۔ پروردگارا، از چھِ نا نیران چٲنۍ مہمان چانہِ گرٕ زیارت کرنہِ۔ یِہوٚے سفر اوٚنُے وسیٖلہٕ، وسیٖلہٕ اوٚنُے جناب محمد رسول اللہ۔ پروردگارا، ییٚمہِ جماعت کِس نارس گُلزار۔ ہا میانہِ خدایہِ، از بیمارن شفا، قرض دارن قرضس ادا، مرض دارن مرضن شفا، حاجت مندن حاجت روا۔ یہِ کورِ مول تراوان از پننہِ کورِ عیالس نظر، بیٚکٮ۪ن چھُ وٕچھان سوشل میڈیاہس پٮ۪ٹھ یہِ تشددُک نار۔ یہِ دپان، اگر کینٛژھا اوس تہٕ میانٮ۪ن کورٮ۪ن کیٛاہ بنہِ، میٲنِس اولادس کیٛاہ بنہِ، میٲنِس عیالس کیٛاہ بنہِ؟ ولا میانہِ بایو، کڑا تہٕ نٮ۪مار۔ بہتریٖن حفاظت کرن وول چھُ ذاتِ پاکہِ حضرت۔ دپُس، میانہِ خدایا، سٲنِس مال و جادادس حفاظت، اہل و عیالس حفاظت۔ پروردگارا، اے اکرم الاکرمین خداے، کرکھ نا کشمیر کِس نارس گُلزار۔ پروردگارا، کرکھ نا سٲنِس نارس گُلزار۔ پروردگارا، یِمو تمام فتنو نِش تھاو محفوظ، تشدد نِش تھاو محفوظ، تھاو در امن و امان۔ پروردگارا، عطا کر عزت دارین۔ پروردگارا، یتھ جماعتس حفاظت، سٲنِس عیالس حفاظت۔ پروردگارا، ملکِ کشمیر کِس نارس گُلزار، عرب و عجم مسلمان کامیاب۔ پروردگارا، عرب و عجم مسلمان کامیاب۔ راتھ تہِ ٲسۍ کتہِ تامتھ، کمو تامتھ لعنتیو لا الہ الا اللہ کِس جھنڈس لتہٕ مۄنڈ کٔرمٕژ۔ دپُس، خدایا، ہم دیکھ رہے ہیں، ہمارا جگر چھلنی ہو رہا ہے، لیکن ہمارے زبانوں پہ مہر ہے۔ مگر اکوے دعا چھی، پروردگارا، یِتھ پٲٹھۍ ژےٚ طیرا ابابیل سوٗزتھکھ ۂسۍ والٮ۪ن تباہ کرنہٕ خٲطرٕ، کرُکھ مسلمانن ہٕنٛدۍ دشمن تہِ تِتھے پٲٹھۍ تباہ۔ پروردگارا، ہم اپنا حالِ دل کس سے کہیں؟ کٔمِس ونو پنٕنۍ حال؟ مگر سٲنۍ حال بوزن وول چھُکھ نہ ژٕے۔ اسہِ أچھن برونٛہہ کنہِ چھِ کلمس لتہٕ مۄنڈ، قرآن زالنہٕ یِوان، مساجدن ہٕنٛز بے حرمتی۔ مگر آقا، یہِ چھُ اسہِ گۄناہن ہُنٛد سزا، مگر اسہِ چھِنہٕ چانہِ عظمتٕچ درٛیہِ برداشت گژھان کینٛہہ۔ مگر آقا میانہِ، سانٮ۪ن چشمن ہاو یِمن گستاخی مسلمانن ہُنٛد سزا۔ پروردگارِ عالمین، یِہُنٛد انجام، یِم سٲنِس کلمس توہین کرن، سانٮ۪ن مسجدن توہین کرن، سانٮ۪ن استانن توہین کرن، پروردگارا، کرُکھ نیست و نابود۔ مسلمانن کر حفاظت۔ پروردگارا، مسلمانن کر حفاظت، سٲنِس ایمانس کر حفاظت۔ پروردگارا، ماجن، بیٚنٮ۪ن، کورٮ۪ن کر حفاظت۔ پروردگارا، ہاو اسلامُک بہار، ہاو قرآن مجیدُک بہار۔ پروردگارا، اسہِ چھِ جوٲنی، مگر اُمید چھِ یِژٕے، سانہِ جوٲنی، سون کیریئر، سون مال، یہِ گژھِ نبی سٕنٛدِس نعلینس قربان لگُن۔ یہِ گژھِ نہٕ ورن تہٕ وٲرِداتن منٛز گژھُن کینٛہہ۔ پروردگارا، دِکھ نا یہِ سٲرٕے جماعت رتہٕ چھپہِ رسوٗلِ خدایس۔ میون اہل و عیال، ییٚمہِ جماعتُک اہل و عیال، قربان رسوٗلِ خدایس۔ تۄہہِ تہِ سٲری ؤنِو بڑِ قربان لگہِ نہٕ پاے نظر۔ آے أمہِ مایہِ چھنہِ رادو چھُس۔ پروردگارا، دلن ہُنٛد بور چھُکھ نا ژٕے لژراوان۔ ژےٚ ما جوانا دلس بور؟ ژےٚ ما ذہنس پٮ۪ٹھ بور گوٚمُت؟ یِمو تمام پریشٲنیو سۭتۍ لژراو پنُن بور۔ کر پنُن حالِ دل بیان خدایس برونٛٹھ کنہِ۔ دپُس اکہِ لٹہِ، میانہِ آقا، میانہِ آقا، تھاو اسہِ پننِس حفاظتس منٛز، سون عیال حفاظتس منٛز، سٲنِس نارس گُلزار، پرنس اجابت، منگنس اجابت۔ پروردگارا، وتہِ وتہِ روز مہربان، وتہِ وتہِ روز مہربان، وتہِ وتہِ روز مہربان۔ ببرکت لا الہ الا اللہ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وعلیٰ آلہ وصحبہ اجمعین۔ کوٗر اکھ چھِ بٮ۪مار شاید گُزریمٕژ، پروردگارا کرُن غریق رحمت عطا، کرُس جنت الفردوس، درجات کرُس بلند، سانٮ۪ن ارواحن سان، شہدائے ٹہبن سان۔ پروردگارا، یِم یتھ تشدد کِس نارس منٛز مسلمان چھِ شہید گژھان، پروردگارا تِمن سان، شہدائے ٹہبن سان واتناو۔ فالمنوا افضل ذکر لا الہ الا اللہ۔